السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اُمید چھُ کران تُہۍ ٲسِو سٲلِم صحت سلامت۔ آز پرو أسۍ کلاس فورتھ کشمیٖریُک ٲخری سبق یُس چھُ، یتھ ناو چھُ کانٛگٕر۔ اَمیُک کرو أسۍ سوال جواب۔ تہٕ ویڈیو شروع کرنہٕ برونٛٹھ چھُس بہٕ تۄہہِ ونان کہِ زِ اگر تُہۍ یژھان چھِو پرٛٮ۪تھ کُنہِ سبقٕکۍ سوال جواب چھِو ژھانڈان، تہٕ ڈِسکرِپشن باکسَس منٛز چھِ اَسہِ لِنک ترٛٲومٕژ پٕلے لِسٹٕچ، تہٕ تَتھ پٮ۪ٹھ دِیِو ژیل، تَتہِ نیرنو تۄہہِ سارنٕے سبقن ہٕنٛدۍ سوال جواب۔ تہٕ ییٚمہِ سبقُک یُس گۄڈٕنیُک سوال چھُ، سُہ چھُ، اَشدَس منٛز کیٛازِ سوزُکھ کانٛگرِ قٲصِد؟ تہٕ اَمیُک جواب چھُ، گۄڈٕنیُک سوالُک جواب چھُ، اَشدِس منٛز سوزُکھ اَمہِ موٗجوٗب کانٛگرِ قٲصِد، تِکیٛازِ اَمہِ پتہٕ چھُ تۭرِ ہُنٛد موسم شروٗع گژھان۔ یِتھَے کٔنۍ چھُ دوٚیِم سوال۔ دوٚیِم سوال چھُ، کانٛگرِ کر چھُ یاوُن سوران؟ تہٕ اَمیُک جواب چھُ دوٚیمہِ سوالُک، کانٛگرِ چھُ شرٛاونَس منٛز یاوُن سوران۔ یِتھَے کٔنۍ چھُ ترٛیٚیِم سوال۔ ترٛیٚیِم سوال چھُ، ہارَس منٛز کیٛازِ چھُ کانٛگرٮ۪ن لار لگان؟ تہٕ اَمیُک جواب چھُ، ترٛیٚیِمِس سوالُک جواب چھُ، ہارَس منٛز چھُ اَمہِ موٗجوٗب کانٛگرٮ۪ن لار لگان، تِکیٛازِ ہار رٮ۪تہٕ پٮ۪ٹھ چھُ گرمی شروٗع گژھان۔ اَمہِ سۭتۍ مۄکلے گۄڈٕنِکۍ یِم ترٛےٚ سوال، وۄنۍ پَکو أسۍ برٛونٛٹھ۔ تہٕ وۄنۍ چھُ سوال نمبر 3۔ سوال نمبر 3 چھُ، کاپی پٮ۪ٹھ لیکھِو، یہِ چھُ تۄہہِ کاپی پٮ۪ٹھ لیکھُن، تہٕ یہِ پٔرۍزیو تہِ پانَے، بیٚیہِ لیکھزیو تہِ پانَے، تِکیٛازِ یہِ ویٖڈیو گژھِ نَتہٕ واریاہ بوٚڑ۔ تہٕ وۄنۍ پَکو أسۍ برٛونٛہہ کُنَتھ، وۄنۍ چھُ سوال۔ تہٕ وۄنۍ چھُ ییٚتنَس سوال نمبر 4۔ سوال نمبر 4 چھُ، لیکھِو، یہِ چھُ تۄہہِ لیکھُن۔ گۄڈٕنیُک جملہٕ چھُ، کانٛگٕر چھُ وُشنیر دِوان۔ یِتھَے کٔنۍ دوٚیِم، کتریو کۄنٛڈلہِ أنٛدۍ أنٛدۍ چھِ کانہِ یِوان وُننہٕ۔ یِتھَے کٔنۍ ترٛیٚیِم جملہٕ چھِ، کانٮ۪ن ہٕنٛدیو چھِس کوٗپۍ وَنان۔ یِتھَے کٔنۍ ژوٗرِم، کانٮ۪ن ہٕنٛز چھَس تھپھ تہِ آسان۔ یِتھَے کٔنۍ چھِ پوٗنٛژِم، کۄنٛڈلہِ منٛز چھِ نار تھاوان۔ یِتھَے کٔنۍ چھِ شیٚیِم، کانٛگٕر چھَنہٕ رٮ۪تہٕ کالہِ استعمال یِوان کرنہٕ۔ تہٕ وۄنۍ چھُ پوٗنٛژِم سوال۔ پوٗنٛژِم سوال چھُ وۄنۍ ٲخری سوال ییٚتنَس، خٲلی جایہِ بٔرِو، خٲلی جایہِ چھِ بَرٕنۍ۔ گۄڈٕنیُک چھُ، ہار آو ڈیش ڈیش کانٛگرِ۔ تہٕ ییٚتنَس چھِ اَسہِ کینٛہہ الفاظ دِتھ، یِم چھِ فِل اَپ کَرٕنۍ پنٛنٮ۪ن خٲلی جایَن منٛز، یِم صحیح جواب آسَن۔ یعنی گۄڈٕنیُک چھُ، ہار آو ڈیش ڈیش کانٛگرِ، تہٕ اَتھ منٛز یی گۄڈٕنِکِس منٛز کیٛاہ یی؟ گۄڈٕنِکِس منٛز یی لار لٔج کانٛگرِ۔ یعنی گۄڈٕنِکِس منٛز یی لار لٔج، ییٚتنَس چھُ اَسہِ لیوٚکھمُت، تہٕ ییٚتنَس تہِ چھُ اَمیُک جواب۔ یعنی گۄڈٕنیُک جملہٕ بَنہِ، ہار آو لار لٔج کانٛگرِ۔ یِتھَے کٔنۍ دوٚیِم، شرٛاوُن آو، اَتھ کیٛاہ یی؟ دوٚیمِس یی یاوُن سوریٛاو۔ یعنی دوٚیمِس یی یاوُن سوریٛاو کانٛگرِ۔ یِتھَے کٔنۍ چھِ ترٛیٚیِم۔ تہٕ ترٛیٚیِم چھُ ییٚتنَس، مۄنٛجہِ ہیوٚر آو ڈیش ڈیش کانٛگرِ، تہٕ اَتھ لَگہِ، تہٕ اَمیُک جواب یُس چھُ، سُہ چھُ ترٛیٚیِم ییٚتنَس لیوٚکھمُت اَسہِ، اَتھ یی کۄنٛجہِ لٔج کانٛگرِ۔ یعنی یہِ بَنہِ پَتہٕ مۄنٛجہِ ہیوٚر آو کۄنٛجہِ لٔج کانٛگرِ۔ یِتھَے کٔنۍ ژوٗرِم ٲخری، ماگ آو، تہٕ اَتھ یی ژوٗرمِس داغ ژوٚل، داغ ژوٚل کانٛگرِ۔ یعنی وۄنۍ پَرُن أسۍ یہِ، ماگ آو داغ ژوٚل کانٛگرِ۔ تہٕ ییٚتھی سۭتۍ مۄکلے ییٚمہِ سبقٕکۍ سٲلِم سوال جواب۔ بہٕ چھُس اُمید کران تۄہہِ آسہِ یہِ ویٖڈیو پسنٛد آمُت۔ اگر تۄہہِ ویٖڈیو پسنٛد آو، تیٚلہِ کٔرِو سٲنۍ چینل سبسکرایب، بیٚیہِ کٔرِو یَتھ ویٖڈیوَس لایک۔ بیٚیہِ تہٕ اِنشاءاللہ سَمکھو نٔیِس ویٖڈیوَس منٛز۔ توٚتامَتھ السلام علیکم ورحمۃ اللہ وبرکاتہ۔